کے در پہ پھر بلانا مدنی، مدینے وا، میں عشق بھی پلانا مدنی، مدینے والے یا نبی، سلام علیک یا رسول، یا حبیب، سلام علیک، صلوات۔ تیری جب کی دید ہوگی وہی میری عید ہو، میرے خواب میں تم آنا مدنی، مدینے والے یا نبی، سلام علیک یا رسول، سلام علیک یا حبیب، صلوات اللہ علیک، صلوات۔ میرے آنے والے نسل تیرے عشق ہی میں مچی، انہیں نیک تم بنانا مدنی، مدینے والے یا نبی، یا رسول، سلام علیک یا، سلام علیک، صلوات علیک، صلوات اللہ علیک، صلوات۔ صلی اللہ علیک یا رسول اللہ، وسلم علیک۔ عالم شب جمال نبی، تازٕ جنت چھُ از وصال نبی۔ اللہ۔ اللہ وسلم۔ کاش ما لکھ تٔمِس پریشٲنی، آسہِ أسۍ دم بدم خیال نبی۔ اللہ، اللہ علیک یا اللہ وسلم۔ گنجے دل فلان چھُ دد شاے، آسہِ ییٚتہِ جاے کی لقاء نبی۔ اللہ۔ وسلم علیک یا۔ دنیا ہس ژٔج جہالت تلخی، راونون ییٚلہِ مۄدُر مقال نبی۔ اللہ علیک یا رسول، وسلم علیک یا۔ شکر خاموش کر خدایس کُن، آمنس تھپھ زیٹھے بآلِ نبی۔ اللہ۔ وصلی اللہ علی سیدنا محمد وعلی آلہ وصحبہ وازواجہ وذریاتہ اجمعین۔ کریم سون درود سلام پرُن قبول، کریم سٲنۍ نماز پرٕنۍ کر قبول، کریم از گژھِ سٲنۍ حاجت روا، سٲنۍ مقاصد مطالب کر روا، دین و دنیا کر آباد۔ اے رب، دل لدن دن شفا، مرضدارن مرضن شفا، قرضدارن قرض ادا، حاضر بیمارن شفا، یِم یتھ علاقس منٛز بیمار تِمن شفا، پھُٹرو دانیو نِش نجات، لاعلاج مرض نِش نجات، لاعلاج گژھنہٕ نِش نجات۔ کریم خدایا، از کر آسمٲنی زمینی بلایو نجات، بے اولادن صالح اولاد، بے اولادن نیک اولاد، بے کورِ مالن سورِ سامان، گوٚبرن بالن یٲری، عیال بالن یٲری، تنگ دستن یٲری، بے روزگارن روزگار، بے کارن روزگار، بے چارن روزگار، یہِ علاقہٕ کرُن آباد، یہِ گام آباد، یہِ بستی آباد، یہِ خانقاہ کرُن آباد۔ ربا، ییٚمہِ خٲطرٕ، ییٚمہِ محفلہِ خٲطرٕ، مسجد خٲطرٕ، کانفرنس یا سپدن واجٮ۪ن ییٚمہِ خٲطرٕ یِم تگ دو کرن، ربا، یِم مالی مدد کرکھ، ربا، تِہُنٛد دیُن کر قبول۔ ربا، اگر کٲنٛسہِ گرس منٛز پریشٲنی تہِ کرُکھ دوٗر، اگر کٲنٛسہِ بیمار تس شفا، اگر کٲنٛسہِ درٛامُت تِمن مغفرت۔ ربا، سانٮ۪ن ارواحن مغفرت، حاضرن امواتن مغفرت، یِمن امواتن مغفرت، علماء تان محمدس مغفرت، عافیت، سکون، اطمینان عطا۔ کریم خدایا، پنُن سکون، پنُن عافیت کر عطا، پنُن فضل کرم کر عطا۔ یہِ منٛگُن یہِ کر قبول، یہِ منٛگُن رُت تہِ کر بِل مانگے عطا۔ ییٚلہِ نِکھ تیٚلہِ نیٖزِ با ایمان، ؤلِتھ نیٖزِ خلت ایمان۔